Assalamu alaikum wa rahmatullah. Az yus topic chi yus weak tour chi asan yani shus tour emis kya ilaj chi kit kan pher na wun ta yi kit kan an chi shus gasan actually gwerni chi kath karo is yi tour yus chi yi kit kan an chi shus gasan reason chi different varia chi mukhtalif reason تِمو منٛز چھِ اَکھ ریٖزَن یہِ تہِ کہِ أسۍ ہَسا چھِنہٕ أمۍ سٕنٛز پرٛاپَر کِیَر کَران کِہیٖنۍ ییٚمہِ وجہ سۭتۍ یہِ شُس چھِ ہٮ۪کان گٔژھِتھ پرٛاپَر کِیَر کَرٕنۍ مطلب کیٛاہ گٔے ڈوزِنٛگ وقتَس پٮ۪ٹھ لِوَر ٹانِک وقتَس پٮ۪ٹھ یا دَوٲیی وٮ۪کسیٖن وغیرہ وقتَس پٮ۪ٹھ نہٕ کَرنہٕ سۭتۍ چھِ أمِس کیٛاہ کَمزوٗری ہٮ۪کان یِتھ بٮ۪مارِ ہٮ۪کان مُختلِف بٮ۪مارٮ۪ن منٛز چھِ یہِ ہٮ۪کان مُبتلا گٔژھِتھ تہٕ یہِ چھِ شُس گژھان تہٕ وۄنۍ یُس تیوٗر شُس چھُ گوٚمُت یہِ کِتھ کٔنۍ ہٮ۪کو نہٕ أسۍ واپَس أنِتھ گۄڈٕ چھِ اللہ تعالیٰ ہَس تانۍ تہٕ تمہِ پَتہٕ چھِ اَسہِ منٛز کوٗشِش تہٕ سُہ کوٗشِش کِتھ کٔنۍ ہٮ۪کو أسۍ کٔرِتھ کوٗشِش چھِ یِہوٚے کہِ تۄہہِ چھِ أمۍ سٕنٛز وۄنۍ پرٛاپَر کِیَر کَرٕنۍ پرٛاپَر کِیَر کیٛاہ چھِ کَرٕنۍ تۄہہِ أمِس اگر یہِ تَتھ سٹیجَس پٮ۪ٹھ آسہِ کہِ یہِ ہٮ۪کہِ بِہِتھ تہِ گٔژھِتھ تیٚلہِ کیٛاہ چھُ تۄہہِ تیٚلہِ چھِ دَوا قٕسٕم اَکھ یِوان ٹرٛایبی وٮ۪ٹ یُس سِکریٖنَس پٮ۪ٹھ چھُو تُہۍ وٕچھان ٹرٛایبی وٮ۪ٹ یُس دَوا چھِ یہِ چھِ أمِس تۄہہِ اِنجَکشَن کَرُن اَمیُک تہٕ دوٚیِم چیٖز وۄنۍ چھُ واریاہ ویٖک گوٚمُت تیوٗر أمِس چھِ ژَمہِ مطلب ییر چھُ أمِس لوٚگمُت کٲشِر پٲٹھۍ کَمزور گژھنہِ یہِ چھِ پٮ۪وان ہٲرِتھ یا أمِس چھِ ژَمہِ لٔجمٕژ تھوڑا بٮ۪مٲرۍ تیٚلہِ چھِ أمِس ژامہِ اِنجَکشَن کَرٕنۍ ضٔروٗری ژامہِ اِنجَکشَن ڈوزِنٛگ ٹرٛایبی وٮ۪ٹ لِوَر ٹانِک چھِ أمِس کَنٹِنیوٗ کَرُن مطلب کَنٹِنیوٗ کیٛاہ سَپوز وٕنۍکٮ۪نَس چھُ تۄہہِ تیٖر کَمزور تۄہہِ چھِ أمِس سۄ گۄڈنِچی کٲم کیٛاہ چھِ اَسہِ کَرٕنۍ اگر یہِ بیٚہنٕکِس یعنی کہِ بِہِتھ گژھنٕکِس کَگارَس پٮ۪ٹھ آسہِ تیٚلہِ چھِ أمِس ٹرٛایبی وٮ۪ٹ اِنجَکشَن گۄڈنٮ۪تھ کَرُن تہٕ بیٚیہِ چھِ أمِس کَم سے کَم چھِ ترٛٮ۪ن دۄہَن ٹرٛایبی وٮ۪ٹ اِنجَکشَن أمِس کَرٕنۍ تہٕ تمہِ پَتہٕ کیٛاہ چھِ أمِس کَرٕنۍ تمہِ پَتہٕ چھِ أمِس کَرٕنۍ لِوَر ٹانِک ترٛٮ۪ن دۄہَن کَنٹِنیوٗ یا پانٛژَن دۄہَن تہِ ہیٚکِس کٔرِتھ تمہِ پَتہٕ چھِ أمِس ڈوزِنٛگ دِنۍ تہٕ ڈوزِنٛگ ڈوزِنٛگ چھِ اَکے دۄہ آسان دِنۍ تہٕ ڈوزِنٛگ چھِ مُختلِف قٕسٕم کانٛہہ ڈوزِنٛگ چھِ سیوٚدُے اَکہِ لَٹہِ دِژ پَتہٕ چھِ ترٛیٚیہِ ریٚتۍ یِوان دِنہٕ تہٕ اَکھ ڈوزِنٛگ چھِ ژٕ تہِ یُس آز دِژ یہِ چھِ اَکوُہ دۄہ رِپیٖٹ کَرٕنۍ پَتہٕ چھِ یہِ ترٛیٚیہِ ریٚتۍ رِپیٖٹ کَرٕنۍ تہٕ یہِ چھِ مگر مٮ۪نڈِٹری اَکوُے أمِس دِنۍ کیٛازِکہِ یہِ چھِ یِوان مُجرا اَکٕے ڈوزِنٛگ اگر یہِ اَکوُے دۄہ دِمو واپَس اَکھ قٕسٕم چھِ ژےٚ دِتہٕ یہِ رٮ۪تَس منٛز دۄیہِ لَٹہِ تہٕ یی توتہِ اَکٕے مُجرا تہٕ کیٛاہ چھِ اَتھ وَنان یہِ چھِ ترٛیٚیہِ ریٚتۍ رِپیٖٹ کَرٕنۍ پَتہٕ دوٚیِم چیٖز أمِس چھِ کَرٕنۍ کٲم پَتہٕ چھِ بیٚیہِ أمِس لِوَر ٹانِک کَم سے کَم أکِس دۄن ترٛٮ۪ن دۄہَن دیُن یا پانٛژَن دۄہَن تہِ دی کانٛہہ ٹٮ۪نشَن چھُنہٕ کِہیٖنۍ تَمہِ سۭتۍ چھِنہٕ کانٛہہ پرٛابلِم یِمَن تہٕ سۭتۍ چھُ یِمَن یہِ کیٛاہ مِنرَل مِکسچَر ترٛاوُن پھَلَس سۭتۍ سۭتۍ تاکہِ یِم یعنی کٮ۪لشَم ہٮ۪کوس ترٛٲیِتھ یا بیٚیہِ کانٛہہ دَوا ہٮ۪کو أمِس ترٛٲیِتھ سۭتۍ ییٚمہِ سۭتۍ أمِس گرٛوتھ جلدی ہٮ۪کہِ گٔژھِتھ تہٕ بیٚیہِ چھِ أمِس سۭتۍ سۭتۍ وٮ۪کسیٖن یِم تہِ ضٔروٗری وٮ۪کسِنیشَنٕز آسَن ڈاکٹرَس سۭتۍ چھِ رٲبطہٕ کَرُن تہٕ سُہ ہیٚکہِ تۄہہِ تَمیُک لِسٹ تہِ دِتھ کُس وٮ۪کسیٖن کَر چھِ أسۍ یِوان تُہٕنٛدِس ایریاہَس منٛز یُس تہِ مطلب یَتھ ایریاہَس سۭتۍ یِوان تُہۍ ڈِپاٹمٮ۪نٛٹَس سۭتۍ یِوان ٲسِو تُہۍ تِم چھِ ڈاکٹر صٲب پانَے یِوان تہٕ تِم ہٮ۪کَن وٮ۪کسِنیشَن کٔرِتھ یِمَن تَتھ چھِنہٕ کینٛہہ اٮ۪کٕسٹرٛا چارجِز کھَسان کِہیٖنۍ یہِ چھِ تِہِنٛز کٲم تِم ہٮ۪کَن یِتھ آرام سان تُہۍ ہیٚکِو تِمَن سۭتۍ کَنٹیکٹ کٔرِتھ یہِ چھِ گورمٮ۪نٛٹ ڈِپاٹمٮ۪نٛٹ تہٕ اگر کینٛہہ چارجِز تہِ آسَن کھَسان مطلب کِرایَن سُہ چھِنہٕ تیوٗت لَمہٕ کِہیٖنۍ تَمہِ سۭتۍ چھِ تُہٕنٛدۍ تیٖر چھِ سیف روزان اُمید چھُس کَران تۄہہِ آسیو سون یہِ ویٖڈیو پَسنٛد آمُت پَسنٛد اوس تیٚلہِ کٔرۍزیو لایِک شِیَر بیٚیہِ کٔرۍزیو سَبسکرٛایب سٲنۍ یوٗٹیوٗب چَنَل شُکریہ ویٖڈیو وٕچھنہٕ خٲطرٕ